السلام علیکم۔ آز کرو أسۍ ژوٗرِم ویٖڈیو شروٗع۔ أزیُک یُس زَن ٹاپِک چھُ، سُہ چھُ گرٛافِکَل رِپرٛزَنٹیشَن آف موشَن، زِ أسۍ کِتھ پٲٹھۍ ہاوو graphically different forms of motion، تہٕ بیٚیہِ کِتھ پٲٹھۍ کرو أسۍ تِمَن سۭتۍ پَنٕنۍ اِنفارمیشَن گین۔ فار ایٚگزامپٕل، تۄہہِ آسِوٕ وٕچھمُت، ییٚلہِ میچ چھُ آسان چلان، تَتھ منٛز چھِ أسۍ وٕچھان بار گرٛافٕز چھِ آسان کینٛہہ دِتھ، یُس تۄہہِ یہِ گرٛاف چھُو یَتھ سِکریٖنَس پٮ۪ٹھ وٕنکیٚن وٕچھان، اَتھ چھِ أسۍ وَنان بار گرٛاف۔ یُس یہِ بار گرٛاف چھُ، یہِ چھُ ہاوان، اَتھ منٛز چھُ آسان کانٛہہ ویریبٕل یُس زَن گژھان چھُ ایٚکس ایٚکسیٖز پٮ۪ٹھ چھِ أسۍ ہاوان، فار ایٚگزامپٕل، ایٚکس ایٚکسیٖز پٮ۪ٹھ چھِ یَتھ ہٲیِتھ اوورٕز، نمبر آف اوورٕز۔ یِتھَے پٲٹھۍ چھُ رَن پٔر اَوَر، کٔژ رَن گٔے، سُہ چھِ أسۍ ہاوان واے ایٚکسیٖز کِنۍ۔ گوٚو، یِم بار گرٛافَس منٛز چھِ کینٛہہ اِنفارمیشَن آسان ایٚکس ایٚکسیٖز پٮ۪ٹھ، کینٛہہ اِنفارمیشَن چھِ آسان واے ایٚکسیٖز پٮ۪ٹھ۔ یہِ چھُ اَسہِ گژھان سِمپٕل طریٖقَس منٛز چھِ أسۍ ہٮ۪کان اِنٹَرپرٛیٹ کٔرِتھ، أسۍ چھِ ہٮ۪کان اَمہِ منٛز اِنفارمیشَن گین کٔرِتھ۔ یہِ چھِ آسان سِمپٕل رِپرٛزَنٹیشَن اَکھ، سُے میتھمیٹِکَل ڈیٹا۔ یِتھَے پٲٹھۍ چھِ میتھمیٹِکسَس منٛز أسۍ وٕچھان، یُس تہِ کانٛہہ لیٖنیَر گرٛاف چھُ آسان، یَتھ منٛز زَن اَکھ ویریبٕل چھِ أسۍ کَران رِپرٛزَنٛٹ أکِس ایٚکسیٖز منٛز تہٕ بیٛاکھ ویریبٕل چھِ کَران أسۍ بیٚیِس ایٚکسیٖز منٛز۔ فار ایٚگزامپٕل، اَکھ چھِ کَران ایٚکس ایٚکسیٖز منٛز، بیٛاکھ چھِ کَران أسۍ واے ایٚکسیٖز منٛز۔ اگر وۄنۍ أسۍ یِتھَے پٲٹھۍ کُنہِ اوٚبجَکٹٕچ موشَن آسہِ کَرٕنۍ رِپرٛزَنٛٹ، تَتھ خٲطرٕ چھِ أسۍ یوٗز کَران لاین گرٛافٕز۔ تَتھ پٮ۪ٹھ چھِ أسۍ یوٗز کَران لاین گرٛاف۔ لاین گرٛافٕز چھِ ڈِپٮ۪نٛڈٮ۪نٕس اَسہِ ہاوان اَکھ فِزِکَل کانٹِٹی، فار ایٚگزامپٕل، ڈِسٹَنٕس آسہِ یا ویلاسِٹی آسہِ، بیٚیِس کانٹِٹی پٮ۪ٹھ، فار ایٚگزامپٕل، ٹایم۔ گوٚو تَمیُک مطلب، أسۍ چھِ أکِس ایٚکسیٖز منٛز، واے ایٚکسیٖز منٛز، فار ایٚگزامپٕل، چھِ أسۍ نِوان ڈِسٹَنٕس یا چھِ نِوان ویلاسِٹی، کانٛہہ اَکھ فِزِکَل کانٹِٹی، یۄس زَن ایٚکس ایٚکسیٖز منٛز چھِ أسۍ نِوان، فار ایٚگزامپٕل، ٹایم۔ گۄڈٕنیُک یُس زَن اَسہِ گرٛاف چھُ پَرُن، سُہ چھُ اَسہِ پَرُن distance time graph. Distance time گرٛافَس منٛز یُتھُے تۄہہِ اَسہِ گۄڈٕنیتھٕے پوٚر زِ ڈِسٹَنٕس تہٕ ٹایم، اَتھ سۭتۍ کۄس چھِ بیٛاکھ ٹٔرٕم رِلیٹِڈ؟ ییٚلہِ زَن أسۍ چھِ وَنان سپیٖڈ ہسا چھِ آسان برابر ڈِسٹَنٕس اَپان ٹایم۔ گوٚو أسۍ وٕچھو یِمَے، یِم پانہٕ ؤنۍ یِم اِنٹَر رِلیٹِڈ چھِ کینٛہہ، فار ایٚگزامپٕل، یُس یِمَن فارمولا منٛز کینٛہہ یِم ٹٔرمہٕ یِم زَن اِنٹَر رِلیٹِڈ چھِ، تِمَے چیٖز کِتھ پٲٹھۍ ہٮ۪کو أسۍ بیٚیہِ کَلکُلیٹ کٔرِتھ یِموٕے گرٛافو تھرٛوٗ۔ گوٚو أسۍ ہٮ۪کو change of the position of the، مطلب اَکھ اوٚبجَکٹ چھُ پَنٕنۍ پوزِشَن کَران change with respect to time، سُہ ہٮ۪کو أسۍ آسٲنی سان أکِس گرٛافَس پٮ۪ٹھ رِپرٛزَنٛٹ کٔرِتھ۔ اَتھ گرٛافَس منٛز کیٛاہ چھُ اَسہِ کَرُن؟ یُس زَن ڈِسٹَنٕس ٹایم گرٛاف چھُ آسان، ڈِسٹَنٕس ٹایم گرٛافَس منٛز یِتھ پٲٹھۍ تُہۍ وٕچھِو ییٚتھٮ۪ن، ڈِسٹَنٕس ٹایم گرٛافَس منٛز چھِ أسۍ کَران کٲم، یُس زَن أسۍ ڈِسٹَنٕس چھِ آسان، سُہ چھُ واے ایٚکسیٖز پٮ۪ٹھ أسۍ ہاوان، تہٕ یُس زَن ڈِسٹَنٕس چھِ أسۍ ہاوان واے ایٚکسیٖز پٮ۪ٹھ، تہٕ یُس زَن ٹایم چھِ أسۍ ہاوان، ٹایم چھِ أسۍ ہاوان آن ایٚکس ایٚکسیٖز۔ تہٕ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ یہِ ڈِفرَنٛٹ ٹایپٕس آف سپیٖڈٕس یا ڈِفرَنٛٹ ٹایپٕس آف موشَنٕز ہٮ۪کو أسۍ اَتھ پٮ۪ٹھ رِپرٛزَنٛٹ کٔرِتھ۔ سُہ تَرِ اَسہِ فِکرِ یُتھُے أسۍ وٕچھو یہِ گرٛاف یہِ کیُتھ چھُ، مطلب أمۍ سٕنٛز یۄس زَن یہِ شیپ چھِ، اَتھ پٮ۪ٹھ ہٮ۪کو أسۍ کَنکلوٗڈ کٔرِتھ زِ یہِ سپیٖڈ چھا نان یوٗنِفارم سپیٖڈ چھا، یوٗنِفارم سپیٖڈ چھا، یا یہِ چھِ ریسٹَس، لایک رِمینِنٛگ ایٹ ریسٹ، یا یہِ چھِ ریسٹَس منٛز۔ فار ایٚگزامپٕل، یُس تۄہہِ ییٚتھٮ۪ن یہِ گرٛاف چھُو، یہِ چھُ، اگر اَسہِ اِنٹَرپرٛیٹ آسہِ کَرُن، یہِ کیٛاہ چھُ ہاوان اَسہِ؟ یہِ چھُ ہاوان، یُتھُے ہسا اگر اَکھ پویِنٛٹ اوس ییٚتھٮ۪ن، تَتھ ہسا اوس ٹایم 0 تہٕ بیٚیہِ اوس ڈِسٹَنٕس تَمہِ ساتہٕ 0، مطلب ریسٹَس پٮ۪ٹھ اوس یہِ گۄڈٕنٮ۪تھ، أمۍ کوٚر پَنٕنۍ جٔرنی سٹاٹ، پَتہٕ پوٚک یہِ یِتھ پٲٹھۍ، گوٚو أمۍ سٕنٛز ٹایم تہِ چھُ ییٚتہِ پٮ۪ٹھ یوٚتام یُتھُے ٹایم چھُ گژھان، فار ایٚگزامپٕل، تُہۍ مٲنۍ تو تُہۍ 0 ٹُو 20 چھُ یہِ، یَتھ منٛز چھِ یِم 10 ڈَبہٕ، مطلب یِم چھِ 2 سیکنڈٕز، 2 مِنَٹٕس چھُ، ہر کانٛہہ ڈَبہٕ چھُ ہاوان یَتھ منٛز 2 مِنَٹ۔ تہٕ یِتھَے پٲٹھۍ چھُ یَتھ زَن یہِ چھُ ہاوان، ہر کانٛہہ ڈَبہٕ یَپٲرۍ چھُ ہاوان 2 کِلوٗمیٖٹر۔ چھُ ہاوان 2 کِلوٗمیٖٹر۔ یُتھُے یہِ برونٛٹھ برونٛٹھ کُن چھُ پَکان، گوٚو اَمِچ یۄس زَن وٕنکیٚن کیٛاہ چھِ أمِس، ییٚتھٮ۪ن چھِ أمِس 10، 12، 14، 16، 18، گوٚو ییٚتھٮ۪ن چھِ وٕنکیٚن أمِس 18 کِلوٗمیٖٹر چھِ أمِس وٕنکیٚن ڈِسٹَنٕس۔ ییٚتھٮ۪ن چھِ أمِس 18 کِلوٗمیٖٹر یَتھ پویِنٛٹَس پٮ۪ٹھ ڈِسٹَنٕس۔ گوٚو یِتھَے پٲٹھۍ چھِ أمِس 26 مِنَٹٕس۔ گوٚو یِتھَے پٲٹھۍ چھِ پَتہٕ برونٛٹھ برونٛٹھ یُتھُے پَکان چھِ، گوٚو أمۍ سٕنٛز یۄس زَن ڈِسٹَنٕس چھِ، سۄ چھِ کَنٹِنیوٗسلی اِنکرٛیٖز گژھان۔ گوٚو وِد اِنکرٛیٖزِنٛگ ٹایم کیٛاہ چھُ أمۍ سٕنٛز؟ أمۍ سٕنٛز ڈِسٹَنٕس چھِ گژھان اِنکرٛیٖز۔ مگر یہِ چھُ وٕچھُن زِ یُس أمۍ سٕنٛز یہِ ڈِسٹَنٕس اِنکرٛیٖز چھِ گژھان، یہِ چھِ گژھان اِکوَل اِنٹروَلَن منٛز۔ مطلب ییٚتہِ پٮ۪ٹھ تہِ چھُ یہِ، ییٚتہِ پٮ۪ٹھ تہِ مٲنۍ تو چھُ یہِ 10 کِلوٗ میٖٹر، I guess, 2، 4، 6، 8، 10 کِلوٗ میٖٹر۔ گوٚو ییٚتٮ۪ن تہِ چھُ یہِ 10 کِلوٗ میٖٹر، ییٚتٮ۪ن تہِ چھُ یہِ 10 کِلوٗ میٖٹر۔ گوٚو 10 10 کِلوٗ میٖٹر چھُ أمِس کَنٹِنیوٗسلی اِنکرٛیٖز گژھان۔ بیٚیہِ یُس زَن یہِ ٹایم اِنٹروَل چھُ، ٹایم اِنٹروَل تہِ چھُ سیم۔ گوٚو اَسہِ چھِ پَیی ییٚلہِ زَن اِکوَل ڈِسٹَنسٕز کَرِ کانٛہہ object travel equal intervals of time, تَتھ چھِ أسۍ وَنان یوٗنِفارم سپیٖڈ۔ گوٚو ییٚلہِ ییٚمہِ ٹایپُک کانٛہہ گرٛاف آسہِ، سُہ چھُ اَسہِ ہاوان motion with uniform speed, uniform speed. گوٚو یہِ چھُ واریاہ اِمپاٹَنٛٹ پویِنٛٹ۔ یہِ چھُ مطلب اگر تۄہہِ کُنہِ تہِ ساتہٕ کانٛہہ گرٛاف یِیوٕ یِتھ پٲٹھۍ، تُہۍ وٕچھِو تَتہِ، تۄہہِ چھُو خٲلی دیُن دھیان تھاوُن زِ ٹایم اِنٹروَل کُنہِ پٔٹِکیوٗلَر اِنسٹَنٹَس پٮ۪ٹھ یا کُنہِ پٔٹِکیوٗلَر اِنٹروَلَس منٛز چھُ زیادٕ پرٛیسایز وٲڈ، اِنٹروَلَس منٛز، ڈِسٹَنٕس اِنٹروَل تہٕ بیٚیہِ ٹایم اِنٹروَل، اگر تِم پانہٕ ؤنۍ سیم ٲسۍ، تَتھ چھِ أسۍ وَنان یہِ ہسا چھِ یوٗنِفارم سپیٖڈ۔ وۄنۍ اَمہِ سۭتۍ کِتھ پٲٹھۍ کَرو أسۍ سپیٖڈِ ہُنٛد ویلیوٗ کَلکُلیٹ؟ میتھمیٹِکلی کِتھ پٲٹھۍ کَرو أسۍ أمِس سپیٖڈِ ہُنٛد ویلیوٗ کَلکُلیٹ؟ اَتھ خٲطرٕ کیٛاہ چھُ تۄہہِ کَرُن؟ اَتھ خٲطرٕ چھُ کانٛہہ تہِ، کُنہِ تہِ اِنٹروَلَس پٮ۪ٹھ، ییٚلہِ تُہۍ کُنہِ ساتہٕ ؤنِو، کُنہِ پویِنٛٹَس پٮ۪ٹھ کٔرِو سا تُہۍ، سُہ پویِنٛٹ چھُو تۄہہِ ڈِفاین کَرُن اَتھ لاینہِ پٮ۪ٹھ۔ اَتھ لاینہِ پٮ۪ٹھ، فار ایٚگزامپٕل، نِمو أسۍ ییٚتٮ۪ن پویِنٛٹ اَکھ، اے پویِنٛٹ نِمو أسۍ ییٚتٮ۪ن، ییٚتٮ۪ن نِمو أسۍ پویِنٛٹ اے، ییٚتٮ۪ن نِمو أسۍ پویِنٛٹ بی۔ یِمن دۄن پویِنٛٹَن درمیان چھُ اَسہِ کَرُن، یِمن دۄن درمیان چھُ اَسہِ کَرُن سپیٖڈ معلوٗم۔ گوٚو، سُہ سپیٖڈ کِتھ پٲٹھۍ کَرو أسۍ کَلکُلیٹ؟ اَسہِ چھِ یِم زٕ پویِنٛٹ نِمو، اَسہِ چھُ یُس یہِ اے پویِنٛٹ چھُ، أتھۍ اے پویِنٛٹَس چھُ مےٚ through parallel to the x axis۔ X axis چھِ ییٚمِچ یہِ، یہِ چھِ ایٚکس ایٚکسیٖز، یہِ چھِ واے ایٚکسیٖز۔ پَرلل گوٚو مطلب أتھۍ ڈایریکشن منٛز، یُس زَن ایٚکسٕچ ڈایریکشن چھِ، أتھۍ ڈایریکشن منٛز چھِ اَسہِ لاین اَکھ کھیٖچِنۍ۔ گوٚو أسۍ کیٛاہ کَرو کٲم، أسۍ دِمو ییٚتھۍ منٛز سٹریٹ لاین، مگر یہِ چھِ کَرٕنۍ ایٚکسٹینٛڈ، کیٛازِکہِ اَسہِ گژھِ یُن اَمیُک ٹایم اِنٹروَل تہِ گژھِ اَسہِ یُن کَلکُلیٹ کَرنہٕ، یُس زَن پیٚٹھِم پویِنٛٹ آسہِ۔ یِتھَے پٲٹھۍ یُس زَن بیٛاکھ پویِنٛٹ چھُ وٕنکیٚن بی، اَتھ تہِ چھِ اَسہِ سٹریٹ لاین دِنۍ یِتھ پٲٹھۍ۔ پَتہٕ کیٛاہ چھِ کَرٕنۍ کٲم، یُس یہِ پویِنٛٹ آسہِ اَتھٮ۪ن، اَمہِ پویِنٛٹُک یُس زَن پَرلل ٹُو واے ایٚکسیٖز چھِ اَسہِ بیٚیہِ لاین دِنۍ بۄن کُن، پَرلل ٹُو واے ایٚکسیٖز۔ یہِ چھُ کھسان یہِ کہِ یہِ۔ ییٚتھۍ چھُ پَتہٕ دھیان تھاوُن اَسہِ، یا بَس چھُ یُتُے چھُ کَرُن۔ گوٚو یُس یہِ ٹرٛینٛگٕل بَنیو ییٚتھٮ۪ن، اَمہِ ساتہٕ کیٛاہ چھُ کَرُن؟ یہِ چھُ، اَسہِ چھِ پَے یُس زَن یہِ چھُ آسان، سپیٖڈ چھِ آسان برابر، سپیٖڈ چھِ آسان پَتہٕ برابر، سُہ چھُ آسان چینج اِن ڈِسٹَنٕس اِنٹروَل۔ یُس زَن ڈِسٹَنٕس ہُنٛد اِنٹروَل چھُ، فار ایٚگزامپٕل، یُتھُے یہِ اَسہِ چھُ وٕچھُن برابر یُس زَن ایٚکس ایٚکسیٖز پٮ۪ٹھ، یَتھ واے ایٚکسیٖز پٮ۪ٹھ کَتھٮ۪ن چھُ یہِ پویِنٛٹ کَران، کَتھٮ۪ن چھُ یہِ پویِنٛٹ واے ایٚکسیٖز کَران ٹَچ، سُہ چھُ اَسہِ کَرُن، سُہ چھُ اَسہِ کَلکُلیٹ کَرُن۔ مطلب، سُہ چھُ کیٛازِ، سُہ چھُنہٕ کَلکُلیٹ اَسہِ کَرُن کینٛہہ، سُہ چھُ آلریڈی تَریو تۄہہِ سُہ گرٛافَس پٮ۪ٹھ، یِیِو تۄہہِ سُہ پانَے اَتھِ زِ اَتھ کیٛاہ چھُ ویلیوٗ۔ کیٛازِ تۄہہِ چھُ پَتہ ہر کانٛہہ پویِنٛٹ چھُ یَتھ منٛز 2 2 کِلوٗ میٖٹر۔ گوٚو، یِتھَے تَریو تۄہہِ فِکرِ تیٚلہِ، یُس یہِ S2 آسہِ، یہِ چھُ ییٚتٮ۪ن 38 کِلوٗ میٖٹر۔ گوٚو، یہِ چھُ ییٚتٮ۪ن، ییٚمیُک یَتھ چھُ ویلیوٗ 38۔ گوٚو، یِتھَے پٲٹھۍ چھُ یَتھ چھُ ویلیوٗ 28۔ 28 تہٕ 38۔ گوٚو، اگر تۄہہِ یِہوٚے، یُس یہِ فارمولا کیٛاہ چھُ؟ فارمولا چھُ، اَسہِ چھُ یِتھ پٲٹھۍ چھِ أسۍ کَران کَلکُلیٹ ڈِسٹَنٕس اِنٹروَل ہُنٛد ڈِفرَنٕس ڈِوایِڈ باے ٹایم اِنٹروَلُک ڈِفرَنٕس۔ گوٚو، ٹایم اِنٹروَل چھُ برابر أتھۍ، یُس زَن ایٚکس ایٚکسیٖز پٮ۪ٹھ ییٚمیُک ویلیوٗ آسہِ، سُہ چھُو تۄہہِ برابر یِتھ پٲٹھۍ بۄن کُن نیُن۔ وٕچھُن چھُ، ییٚتٮ۪ن چھُ T2 ییٚمیُک ویلیوٗ، تہٕ یُس زَن پویِنٛٹ اے یَس نِش ییٚتٮ۪ن یہِ ٹَچ گوٚو اَتھ، تَتھٮ۪ن چھُ کَرُن ویلیوٗ کہِ ایٚکس ایٚکسیٖز پٮ۪ٹھ کیٛاہ آسہِ أمۍ سُنٛد ٹایمُک ویلیوٗ۔ گوٚو، ییٚتٮ۪ن چھُ فار ایٚگزامپٕل یہِ 42 مِنَٹ، تہٕ یِتھَے پٲٹھۍ چھُ ییٚتٮ۪ن یہِ 66، 56۔ 56۔ گوٚو، یہِ چھُ کَرُن S2 minus S1۔ کیٛاہ گوٚو تیٚلہِ وۄنۍ؟ S2 چھُ ییٚتٮ۪ن 38 ماینَس 28، گوٚو 38 minus 28 divided by 56 minus 42۔ 42، سُہ کوٗتاہ گوٚو؟ یہِ گوٚو 10 ڈِوایڈِڈ باے 6، 2 تہٕ 4 1 کِلوٗمیٖٹر پٔر مِنٹ۔ گوٚو، یِتھ پٲٹھۍ ہٮ۪کو أسۍ اَمیُک ویلیوٗ کَلکُلیٹ کٔرِتھ۔ یِتھَے پٲٹھۍ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ یہِ ڈِسٹَنٕس ٹایم گرٛاف ہٮ۪کو أسۍ ایٚکسَلریٹِڈ موشنہِ خٲطرٕ تہِ کَلکُلیٹ کٔرِتھ۔ گوٚو، وُنِس تامَتھ کوٚر اَسہِ یہِ یوٗنِفارم سپیٖڈ۔ یوٗنِفارم سپیٖڈ خٲطرٕ کوٚر اَسہِ یہِ کَلکُلیٹ۔ وۄنۍ ہٮ۪کو أسۍ یِتھَے پٲٹھۍ، اگر نہٕ وۄنۍ یوٗنِفارم موشن آسہِ کینٛہہ، مطلب، کیٛاہ چھِ اَتھ دَپان، اِکوَل ڈِسٹَنسٕز کَرِ نہٕ سُہ اِکوَل اِنٹَروَلَن منٛز کَوَر کینٛہہ، مگر آسہِ ایٚکسَلریٹِڈ موشن۔ ایٚکسَلریٹِڈ موشن گوٚو ییٚلہِ ہسا دۄن ٹایپَن ہٕنٛز آسان چھِ ایٚکسَلریٹ، اَکھ گوٚو یوٗنِفارملی ایٚکسَلریٹِڈ موشن، یَتھ منٛز زَن کَنٹِنیوٗسلی سپیٖڈ آسہِ گژھان اِنکرٛیٖز أکِس خاص سیٖکوینسہِ منٛز۔ بیٛاکھ گوٚو non uniform speed, non uniform accelerated speed، مطلب تَتھ منٛز تہِ آسہِ سپیٖڈ گژھان کَنٹِنیوٗسلی اِنکرٛیٖز، مگر سۄ آسہِ گژھان کُنہِ اِنٹَروَلَس منٛز گژھِ سُہ کَم پَہمَتھ اِنکرٛیٖز، کُنہِ اِنٹَروَلَس منٛز گژھِ زیادٕ پَہمَتھ اِنکرٛیٖز، مگر یِہوٚے چھُ زِ کَنٹِنیوٗسلی گژھِ سُہ اِنکرٛیٖز۔ تِتھَے پٲٹھۍ فار ایٚگزامپٕل یَتھ منٛز چھُو تُہۍ وٕچھان یۄس زَن، یۄس یہِ ٹیبٕل دِتھ چھُ، یَتھ ٹیبلَس منٛز کیٛاہ چھُ؟ Distance travelled by a car at regular time intervals. گۄڈٕنیُک یُس زَن ٹایم اِنٹَروَل چھُ، سٹاٹ کوٚر أمۍ 0 سیکنڈ پٮ۪ٹھ، تَمہِ ساتہٕ اوس نہٕ ڈِسٹَنٕس کِہیٖنۍ۔ پَتہٕ گٔے یُتھُے 2 سیکنڈ گٔے، کوٚر أمۍ 1 میٖٹر کَوَر۔ پَتہٕ یُتھُے اَتہِ کُن چھُ 2 پٮ۪ٹھ 4 اِنٹَروَل تام گٔے 2 سیکنڈ، بیٚیہِ 2 سیکنڈَن منٛز چھُ یہِ کَران 3 میٖٹر کَوَر۔ یِتھَے پٲٹھۍ چھُ پَتہٕ یُتھُے باقٕے 2 سیکنڈ گٔے بیٚیہِ، پَتہٕ چھُ یہِ کَران 5 میٖٹر کَوَر۔ ییٚلہِ 9 والو 4 گٔے، 5 میٖٹر چھُ اَتہِ کُن کَران کَوَر۔ گوٚو گۄڈٕنٮ۪تھ کٔرۍ أمۍ 3، پَتہٕ کٔرِن 5۔ گوٚو یہِ چھُ یوٗنِفارملی کیٛاہ چھُ گژھان یہِ؟ یا یہِ چھُ گژھان ایٚکسَلریٹ۔ یہِ چھُ ایٚکسَلریٹِڈ موشَن۔ گوٚو گۄڈٕ ٲس کَم، پَتہٕ چھُ گژھان زیادٕ زیادٕ۔ گوٚو اَمیُک یُس زَن گرٛاف آسہِ، اَمیُک گرٛاف چھُ بَنان یِتھ پٲٹھۍ۔ یہِ تہِ چھُ اَکھ لیٖنِیَر گرٛافٕے۔ گوٚو، مگر یہِ کیٛاہ چھُ ہاوان؟ یُس یہِ اَمِچ رِپرٛزَنٹیشَن کیٛاہ چھِ؟ یہِ چھُ ہاوان اَسہِ، یُس یہِ گرٛاف چھُ، یہِ چھُ اَسہِ ہاوان non uniform speed، non uniform speed۔ یہِ چھُ نان یوٗنِفارم سپیٖڈ ہاوان۔ گوٚو، یِتھ پٲٹھۍ چھُ اَسہِ یہِ چھُ سیم۔ گوٚو، اورٕ آسِوٕ تۄہہِ کُنہِ ساتہٕ کوسچنَس منٛز ٹیبٕل دِتھ، تۄہہِ چھُو تَمہِ ٹیبلہٕ پٮ۪ٹھ چھُو تۄہہِ بَناوُن گرٛاف، چھُو تۄہہِ جَنریٹ کَرُن۔ گوٚو، یَتھ منٛز کیٛاہ چھُ؟ ایٚکس ایٚکسِز منٛز چھُ تھاوُن ٹایم، واے ایٚکسِز منٛز چھُ تھاوُن ڈِسٹَنٕس۔ پَتہٕ کیٛاہ چھُ کَرُن کٲم؟ یُس اَتہِ ویلیوٗ آسہِ دِتھ، پانَے چھُ، یہِ چھُ کانٛہہ یُس زَن تۄہہِ یُس زَن بۄکٕس چھُو، تۄہہِ چھُو یہِ پانَے ڈِفاین کَرُن زِ اَتھ یہِ کوٗتاہ ٹایم اِنٹَروَل تھٲیہُن تُہۍ، تَمی حِساب چھُو پَتہٕ تۄہہِ کَرُن جَنریٹ۔ گوٚو، یُس زَن گۄڈٕنیُک أمۍ زَن اوس 0وَس نِش اوس دۄنوَے 0، پَتہٕ کوٚر أمۍ گۄڈٕنیُک یُتھُے 2، یِتھ پٲٹھۍ 2 سیکنڈ اوس، تَمہِ ساتہٕ اوس أمِس ڈِسٹَنٕس 1 میٖٹر۔ گوٚو، ییٚتٮ۪ن چھُ اَمیُک ویلیوٗ، ییٚتٮ۪ن چھُ ویلیوٗ اَمیُک، ییٚتٮ۪ن چھُ ویلیوٗ اَمیُک 2۔ گوٚو، أمۍ سٕنٛز یُس زَن ڈِسٹَنٕس چھِ، سۄ چھِ 1 میٖٹر۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ أمۍ سُنٛد ویلیوٗ اوس 4، 4 سیکنڈَن منٛز کوٚت اوس یہِ ووتمُت؟ ووتمُت اوس یہِ یَتھ پوزِشَن پٮ۪ٹھ، 4ن پٮ۪ٹھ 4۔ گوٚو، یُس اَمیُک 4 اوس، 4س پٮ۪ٹھ اوس اَمیُک ویلیوٗ 4۔ گوٚو، یِتھَے پٲٹھۍ یُتھُے تُہۍ یِم پَتہٕ پویِنٛٹ، یُتھُے تُہۍ پویِنٛٹ پویِنٛٹ یِتھٮ۪ن دِیِو گۄڈٕنٮ۪تھ، پَتہٕ یُتھُے تُہۍ یِم پویِنٛٹ پانہٕ ؤنۍ رَلٲیِو، اَتہِ بَنہِ اَکھ لایِن اَکھ۔ گوٚو، یۄس یہِ لایِن بَنہِ، یِہوٚے چھِ اَمِچ، یہِ چھُ ہاوان، یہِ چھُ رِپرٛزَنٛٹ کَران، کیٛاہ چھُ کَران رِپرٛزَنٛٹ؟ یہِ ہسا چھُ، یہِ چھُ ایٚکسَلریٹِڈ موشَن، مطلب، یہِ چھُ أمۍ سُنٛد یُس زَن سپیٖڈ چھُ، یہِ چھُ کَنٹِنیوٗسلی اِنکرٛیٖز گژھان۔ ڈِفرَنٛٹ، مطلب، اَتھ منٛز چھُ ٹایم اِنٹَروَل کیٛاہ چھُ، سُہ چھُ سیم، مگر یُس زَن یہِ ڈِسٹَنٕس چھُ کَران کَوَر، سُہ چھُ اَن اِکوَل۔ تَمیُک مطلب گوٚو، یہِ چھِ نان یوٗنِفارم سپیٖڈ۔ یِم چھِ، وۄنۍ چھِ اَسہِ زٕے چیٖز اَتھ منٛز۔ گوٚو، اَکھ چھُو تۄہہِ دھیان تھاوُن زِ نان یوٗنِفارم سپیٖڈ ہُنٛد گرٛاف کیُتھ گژھِ آسُن، یِتھَے پٲٹھۍ بیٚیہِ یُس زَن یوٗنِفارم سپیٖڈ ہُنٛد گرٛاف کیُتھ چھُ آسان، بیٚیہِ اَمہِ سۭتۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کَلکُلیٹ کٔرِتھ۔ اَسہِ آسہِ ڈِسٹَنٕس، اَسہِ آسہِ واے ایٚکسِز منٛز دِتھ، ٹایم آسہِ اَسہِ دِتھ ایٚکس ایٚکسِز منٛز، تَمہِ سۭتۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کَلکُلیٹ کٔرِتھ اَکہِ اوٚبجَکٹٕچ سپیٖڈ؟ گوٚو، سُہ ہٮ۪کو أسۍ یِتھ پٲٹھۍ کٔرِتھ، by difference in distances and divide by difference in time. بیٚیِس ویٖڈیوَس منٛز کَرو أسۍ کَتھ ویلاسٹی ٹایم گرٛافَن مُتعلِق۔ شُکریہ۔